وۄنۍ ہٮ۪مو أسۍ تِمن بَچن ہِنٛدۍ ناو ییٚتٮ۪تھ یِمو زٕ بار ہِنٛدِس کَرِمٕژ ترٛےٚ بار ہِنٛدِس کَرِمٕژ یا اَمہِ نِش زیادٕ ہِنٛدِس کوٚرمُت کُنہِ ناو یِمو تِم یِن برونٛہہ کُن ایز اَز یہِ دَستار تاکہِ یِم کَرن آیندٕ تَمہِ کھۄتہٕ محنت اِنسان چھُ تِم یاد اگر مےٚ زٕ بار گٔے یاد مےٚ چھُنہٕ دۄنٕے پٮ۪ٹھ روزُن کینٛہہ بٔلکہِ آیندٕ گژھن مےٚ پانٛژھ ساس یاد برونٛہہ کُن زیادٕ زیادٕ محنت کَرٕنۍ کیٛازِ قۄران حٲفِظ کَرنَس قۄران حٲفِظ کَرنٕچ واریاہ فضیٖلت یۄس تۄہہِ فرمایا کِرامَن ہِنٛدۍ بوٗز شاہِد احمد ڈار وَلدِ نذیٖر احمد ڈار روحِل یوٗسُف بِنتِ محمد یوٗسُف ڈار ترٛےٚ بار مُکمل حِفظ کَرِمٕژ ماشاء اللہ اللہ تعالیٰ دِنِکھ زیادٕ زیادٕ لِہٰذا یِمن برونٛہہ کُن ییٚتہِ یِمن رِدا کوٗشِش کَرنہٕ غوثیہ الطاف بِنتِ محمد الطاف الطاف ڈار زٕ بار مُکمل حِفظ کَرِمٕژ لِہٰذا یِمن یِن برونٛہہ کُن یِمن ییٚتہِ اعزاز رِدا کوٗشِش کَرنہٕ اِقرا اشرف بِنتِ محمد اشرف ڈار ترٛےٚ بار مُکمل حِفظ کَرِمٕژ لِہٰذا یِم تِم برونٛہہ کٔرِتھ آو خوشی یِمن ییٚتہِ کَرنہٕ علمایہ کِرامَن ہِنٛدِ دستہِ مُبارکو سۭتۍ اسماعیل یوٗسُف بِنتِ محمد یوٗسُف ڈار زٕ بار مُکمل حِفظ کَرِمٕژ لِہٰذا یِم تِم برونٛہہ کُن ییٚتہِ رِدا کوٗشِش کَرنہٕ ماشاء اللہ اکثر شبیٖر بِنتِ شبیٖر احمد ڈار مُکمل ترٛےٚ بار حِفظ کَرِمٕژ لِہٰذا یِم تِم برونٛہہ کُن ییٚتہِ رِدا کوٗشِش کَرنہٕ درسگاہِ بوسانی مُصطفیٰ صلی اللہ علیہ وسلم طرفہٕ حضرت مولانا محمد اقبال مشتاقی صحابی تہٕ تقدو کران محنت کران اللہ تعالیٰ دِنکھ زیادٕ زیادٕ اللہ تعالیٰ دِنکھ زیادٕ زیادٕ لِہٰذا حضرت مولانا بلال احمد کُمار صٲب کران یِمن پانے زیادٕ کوٗشِش یاد کوٗشی تاکہِ یِمن گژھِ ہمیشہٕ روزٕنۍ یہِ محبت یاد مجیٖد پاکس سۭتۍ یہِ نہٕ کیٚنٛہہ کہِ پوٚژھ کیاہ چھِ وَنان بٔلکہِ اللہ تبارک و تعالیٰ سٕنٛز رضا خٲطرٕ اللہ تعالیٰ سٕنٛز رضا مدِ نظر تھٲیِتھ یَتھ درسگاہس محنت کَرٕنۍ یِتھ پٲٹھۍ آز أسۍ محنت کَران آیندٕ اَمہِ کھۄتہٕ تہِ زیادٕ زیادٕ محنت کَرٕنۍ اوکُن سَمجھ کہِ پوٚژھ کیاہ وَنہِ کیازِ یہِ ہوتا رہتا ہے لِہٰذا اللہ تعالیٰ کٔرِنۍ یِمن کامیاب مولاي صلِّ وسلِّم دائماً أبداً على حبيبك خير الخلق كلهم مولاي صلِّ وسلِّم دائماً أبداً على حبيبك خير الخلق كلهم مولاي صلِّ وسلِّم دائماً أبداً على حبيبك خير الخلق كلهم محمد سيد الكونين وسكرين محمد سيد الكونين وسكرين والفريقين من عرب ومن أعجم مولاي صل دائما ابدا على حبيبك خير الخلق كلهم مولاي صل وسلم دائما ابدا على حبيبك خير الخلق كلهم والحبيب الذي ترجى شفاعته والحبيب الذي ترجى أول من الأظالم الدهم مولاي صل وسلم دائما أبدا على حبيبك خير الخلق كلهم يا ميري مادر علمي يا سفا كان کا مرکز یہ فن و ہنر کا ادارہ ہے قرآن کی خدمت گاروں کا یہ منبع ہے گہوارہ ہے اس نور پہ میرے اکابر نے اپنا تن من دھن میری مادر علمی ہے یہ صفا کا نظارہ ہے
ادارہ.